ییٚلہِ کوٗر چھِ آسان امانت پنٛنِس رحمَس منٛز لَبان مول کوٗتاہ خۄش چھُ آسان. اللہ یہِ کوٗر کۭژاہ چھِ پانہٕ خۄش آسان. مگر ییٚلہِ یہِ وٕچھان چھِ بایَس سوارِ پٮ۪ٹھ بۄن لاینہٕ تہٕ مےٚ گوٚو خوٗن جٲری, کٲفِر ہیٚتِن اورٕ یورٕ ژَلٕنۍ, یِمَن ہیوٚتُن یِم تہِ شاور گژھُن, یہِ گٔے أتھۍ حالتَس منٛز سوارِ پٮ۪ٹھ سوار وٲژ مدیٖنَے مُنَوَرہ. تَتہِ ؤنِن پَنٕنۍ داستان, اورٕ چھُ چشمانہِ مُبارکو اوشارَن محمد رسول اللہ صلی اللہ علیہ وسلم, یورٕ چھِ وَدَن حضرت زینب رضی اللہ تعالیٰ عنہا, دوٚپُن امانت اوسُم امانت کوٚرہم ضایہِ, پھلٲنۍ لویُم نیزٕ یا رسول اللہ صلی اللہ علیہ وسلم. بہرحال گُزرَن چھُ دۄہ دۄہ, گُزرَن چھُ دۄہ دۄہ, گُزرَن چھُ دۄہ دۄہ, تہٕ دِژ فتح پروردِگارَن, آو وۄنۍ اِقتِدار جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم. یہِ تہِ آو ییٚمہِ نیزٕ چھُ لویمُت, گوٚبُر تھاین تٔمۍ سُنٛد ناو یاد, حبار بن اسود. أڑۍ چھِ وَنان حبار بن اسود, دۄشوے پرٛونَوسیشَن چھِ حبار بن اسود. آو دوٚپُن بہٕ حظ چھُس آمُت اسلام قبوٗل کَرنہِ, مےٚ کٔرِوا معاف. ییٚلہِ أمۍ پَنُن روے ہو سُہ منظر آو پنٛنہِ کورِ ہُنٛد چشمانہِ مُبارکَن برونٛہہ کُن, محمد رسول اللہ صلی اللہ علیہ وسلمَس کِتھ پٲٹھۍ اوس خوٗن جٲری, زینب رضی اللہ تعالیٰ عنہا کِتھ پٲٹھۍ آیہِ وَدَن وَدَن میٲنِس خدمتَس اَندَر, سُہ سورُے حال آو چشمانہِ مُبارکَن برونٛہہ کُن, محمد رسول اللہ صلی اللہ علیہ. مگر یورٕ چھُ رۄب وَنان مُتقیٖن گٔے تِم, والعافین عن الناس, یِم لُکَن معاف کَران چھِ, یِم نہٕ لُکَن بدلہٕ چھِ ہاوان. فرموس حبار نیر, ژےٚ تہِ کوٚرُے معاف, محمد رسول اللہ صلی اللہ علیہ. وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم, بدا اعوذ بالله من الشيطان الرجيم, كل نفس ذائقة الموت وإنما توفون أجوركم يوم القيامة فمن زحزح عن النار وأدخل الجنة فقد فاز وما الحياة الدنيا إلا متاع الغرور. وقال الله تعالى في مقام آخر, وَسَارِعُوا إِلَى مَغْفِرَةٍ مِنْ رَبِّكُمْ وَجَنَّةٍ أَرْضُهَا السَّمَاوَاتُ وَالْأَرْضُ أُعِدَّتْ لِلْمُتَّقِينَ الَّذِينَ يُنْفِقُونَ فِي السَّرَّاءِ وَالضَّرَّاءِ وَالْكَاظِمِينَ الْغَيْظَ والعافين عن الناس والله يحب المحسنين. وقال النبي صلى الله عليه وسلم, ليس الشديد بالسرعة فإنما الشديد الذي يملك نفسه عند الغضب, أو كما قال عليه الصلاة والسلام, رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي.
رب زدنا علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا اللهم ارحمنا ولا تسلط علينا من لا يرحمنا اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الهدن إذا شئت سهلا اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا اللهم ارحمنا ولا تسلط علينا من لا يرحمنا اللهم آتك رقابنا وركاب آبائنا وأمهاتنا وإخواننا من النار رب ارحمهما كما ربياني صغيرا رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين بيوغت جلو نور پرتو ٹاکار مدین پیو نور پرتو گٹ جلوک ٹاکار مدین فل رحمت پو نورک رخسار مدین پھل رحمت پوش ووت نورک رخسار مدین معصوم کورن لخت جگرن زندہ اس دفنا آوان معصوم کورن لخت جگرن زندہ اس دفنا آوان پیو نور پرتو خلقک انہار مدین پیو نور پرتو آو خلقک انہار مدین ظلمست ستمس بدل دت موت رحمتک باران ظلمست ستمس بدل دت موت رحمتک باران چھونار کفرک شرحک
شهجار مدينس تونار كفرك ووت شرهك شهجار مدينس ربا يم چشم وچن نور وته گرد مبار یم چشم وچن نور وته گرد مبار ها عرش والا فرش کندت تار مدینس ها عرش والا فرش کندت تار مدینس یم چشم لوسم نظر دیوان حاونا اللہ ربا یم چشم لوسم نظر دیوان حاونا اللہ تم سرو وچھا یم گمتی سرشار مدینس تم سرو وچھات یم گمی سرشار مدینس کرہوش انور توش پرا موش موکر زا در خواب گچھا یا پکن بیدار مدینس حمد و ثنا تعریف و تحمید بزرگی و برتری اللہ سبحانہ و تعالی سندس ذات مبارکس حق زیبا تو شایا تمام پیغمبران عظام علیہم الصلاۃ والسلام ہند خطر ٲسِن درود و رحمت درود و عظمت درود و برکات بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد الرسول اللہ صلی اللہ علیہ وسلم اجتماع نماز روز صدقہ خیرات ذکر تلاوت تہجد فرائض سنن نوافل انفرادی عبادت اجتماعی عبادت تمام عباداتن ہن اکوئی مقصد اللہ تعالیٰ گژھِ جنت الفردوسس اندر دیُن جاے ناری جہنم کہ نار نش گژھِ نجات دیُن ذات پاکہ حضرت اللہ جل شانہ یی چھُ اجتماعُک مقصد نہ چھُ مےٚ تۄہہِ نِش کانٛہہ دُنیٲوی لالچ نہ چھُ تۄہہِ مےٚ نِش کانٛہہ دُنیٲوی لالچ وَنَن والٮ۪ن تہٕ بوزَن والٮ۪ن ہُنٛد چھُ مُشترک ہدف مُشترک مقصد سُہ گوٚو حصوٗل جنت اللہ تعالیٰ گژھِ جنت کَرُن عطا کامیاب کامران سَکسَسفُل سُے اِنسان ییٚمِس اللہ تعالیٰ ہن ناری جہنم نِش دیُت نجات جنت الفردوسس اندر دیُتنَس دٲخلہٕ قرآنِ مجیٖد چہِ ترٛےٚ آیات تہِ بیانات کَرِ مےٚ تِلاوت اَکھ چھِ سورہ آلِ عمرانٕچ بلکہِ چھِ ترٛیشوَے
سوره آل عمران رب فرماون كل نفس ذائقه الموت بولن والے بودن والے خرچاون والے زمینداری کرن والے تجارت کرن والے اللہ تعالیٰ ہن چھ قانون کورمت مقرر اکہ دوہ ونن والس تہ تو بودن والس تہ موتس ست کرن ملاقات ربن چھ کورمت قانون مقرر اور رب فرماون لا تبدیل لسنت اللہ مینس قانونس چھ ہیکن عدل بدل کرت میون قانون چھ ہیکن بدلائت یہ رب العالمین کورمت انسانیت خاطر اخ مسلمہ قانون مقرر یہ اخ مسلمہ حقیقت یم ایتھیسٹ دنیا سندر یم ملحد دنیا سندر یم کفار دنیا سندر باقی عباداتن متعلق تم شکوک و شبہاتن مز کوشش کرن مسلمان داخل کرنچ مگر یم کت نش تم تہ پن پان دیون سرنڈرس مز پیش کر تم تہ ونان یہ قانون چھ برحق اخ دہ ین وول زندگی ہند چونگ چھ گھن ثت زندگی ہند چونگ چھ گھن مرن چھ برحق مرنس چھ غور تہ کرن انکار رب کیا فرماون کل نفس ذائقت الموت پریت کانس مت نفس موت ست ملاقات کر چکا تہ زان ذات پاک حضرت اللہ ربن ون اکی کت یل تہ ملاقات کرو تھی کت حالت مز گھو آس یہ تمہ مقصد رب فرماون والا تموتن الا وانتم مسلمون یل سے یہ پیغام حق واتی یل سے یہ پیغام برحق واتی یل سے یہ پیغام رب واتی ثقت حالتس مز گھن ثقت کردارس مز گھن ثقت گفتارس مز گھن ولا تموتن اچھ ون نفی پتہ کرن اثبات گوبر مین پڑھ مت لکھ مت یل قرآن مجید یہ آیت آس کن سات علماء تفاصیر کرن بیان ات آیتس گھ سم ات آیتس آسان وار معنی یہ آیت آسان وار معنی خیز رب فرماون ولا تموتن بیم مر بیم یہ گو نفی الا مگر یل مرق وانتم مسلمون یل مرق ژ گھ آسن فرما بردار ژ گھ آسن مسلمان کیاز تک چھو انما الاعمال بالخواتيم عام حدیث شیز بوزن انما الاعمال بالنیات عملن ہن دار مدار چکات پٹ مگر بخاری شریف حدیث مبارک انما الاعمال بالخواتيم دار مدار چھ اصل خاتم گس گسن ایمانس پٹ یلی جناز چھ پڑ چاہے مردس پڑھو یا زنہ پڑھو چاہے امامس پڑھو یا مقتدیس پڑھو چاہے افسرس پڑھو یا زمیندارس پڑھو چاہے لکتس پڑھو یا بڑس پڑھو اش اکھ دعا پڑھن کشر عمومی طور اکوئی دعا چھن بلکہ اک خود علاوہ شیخ البانی لکھن کتاب الجنائزس اندر سات دعا کس دعا ستوئی گھن یاد کریں مسجد چھ امی خاطر چاہے مسجد امیر معاویہ چاہے مسجد ابو تراب چاہے مسجد محل مسجد یا مرکزی مسجد مسجد بناونک یہ مقصد تاکہ سون مستقبل گھ پن وراثت نش باخبر پن وراثت نش باخبر یم کرن پن وراثت حاصل یہ جناز یل پڑو ات مز ہیکو اکہ کھوتہ زیادہ دعا پڑھت کس دعا ہیکو پڑھت سات کس دعا ہیکو پڑھت
تم كم هشنوي محمد الرسول الله صلى الله عليه وسلم كشير من چھ اکوئی دعا یاد بو وناز دویم دعا تی یمن گوبرن چھ یاد بپاو تی یاد یوت مسلم شریف چھ گوا کتاب الجنائز راوی چھ او بن مالک سری پڑی رضی اللہ تعالی فرماون بتوس ست جناد سندر شامل یل جنازچ امامت کر امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم یمو یز دعا پڑ ترے میں تکبیر پت میں گو شو کاش بوئی آسا گزرے میں یہ ہن یم الفاظ نصیبس از زبان در پیشان حضرت محمد رسول اللہ صلی اللہ علیہ لڑائی تو جگڑ بغیر صرف گز غور کرن کیا گز کرن کیا قرآن ون پانے دون جائن ایک جائے ون افلا یتدبرون القرآن ام علی قلوب اقفالها یم چھن قرآن مجید کس پیغام اس پر غور تدبر کران یہند دلن چاز قلوب یا رسول اللہ صلی اللہ علیہ غور گس کر مقرر یس تس میں ہوں طالب علم استن یا عالم استن یل تکان کات ون غور گس کر وچھن گس یہ کیا شوانن اگر ام روت ون تیل گس عملاون تیل گس اگر ام خود غرضی ون تیل گس نا عملاون تیل گس تراون یہ شو سون من ہے چھ خز ما صفا ود ما قدر یمو اصول فقہ سے پڑھ مت من چھ پتا یہ اصل اس تے گس رٹون یہ اصل آس تیا گراؤن تیا گت مولوی صبن ون دن عالم پیرن فقیرن یا امام کور کلام مولوی انور سری پڑو رحمت اللہ دن عالم پیرن فقیرن یا امام کور کلام تول بر قرآن سن تیچو میار سہے مشتاق احمد ویری استن یا عالم کا استن یس تے کت ونی سہ کت گس تولن کتاب سنت کس معیارس پہ یل اترن آس چشم ما روشن دل ما شاد ام ون کاشر پٹ عالم ہیچنس عربی پٹ خز ما صفا ود ما قدر ام ون کاشر پٹ دکن عالم پیرن فقیرن یا امام کر کلام تول بر قرآن سن تیچ میار سہی وائن آسیم سن وات غلط ہرگز مزان معتبر استن تس ریش تس بی جب دستار سہی یت کانس ہند ریش دونک دی یت کانس ہند امام دونک دی یت کانس ہند آس دونک دی یت کانس ہند تس بی اتھس کت رٹن دونک دی کت ازی تولن یل رلن آس کتاب اللہ ست یل رلن آس با محمد رسول اللہ صلی اللہ علیہ وسلم تیل گئے رٹے یہ صاحب ون ناؤ کیا چھس او بن مالک سری پڑو رضی اللہ تعالی فرمان جنازس کر امامت محمد رسول اللہ صلی اللہ علیہ وسلم یس دعا پڑو رسول اللہ صلی اللہ علیہ وسلم بچھس پت کن بوزن بچھس پت کن یل برونٹ کن آس امامن پڑمت اگر امامن لوت آس پڑمت تیل بوزا مقتدی امامن کیا چھ پڑمت زور بڑے امامن چھ پڑمت زور پت کن بوز فتم من نئی تو مے کور تما مے کور ہتا او ژے آسے گزریوم یم کلمات یہ نی حصہ یم کلمات یہ دعا کس اوسے پڑھن وہ محمد رسول اللہ صلی اللہ علیہ وسلم ونی مو اوسس بہ گزریومت ونی اوسس بہ زندن مز مگر مے کر پت کن یم دعا یاد مے تھو یم کلمات تھے میں یاد
پس بہ جنازس مز یہ دعا تہ پڑان اللهم اغفر له وارحمه وعافه واعف عنه واكرم نزله ووسع مدخله واغسله بالماء والثلج والبرد الى الاخر چوتو یاد یہ کرزو پنن بچن یاد فرماون عام دعا چھ پڑھن کاشر اللهم اغفر لحینا ومیتنا وشاہدنا وکبیرنا وصغیرنا وکبیرنا وذکرنا وانسانا ام پت کیا چھ پڑھن اللهم من احییته منا فاحیه علی الاسلام ومن توفيته منا فتوفه على الايمان مگر تو شو زمانه سلیمت امک معنی کیا گو مانن گس پنن امامن پنن زٹھن اس ون تو شامن شامن اکس دو ہس معنی اکس دو ہس ترجم فورن مت اس تو مسجدو مز نیرن 10 منٹ اس تو مغرب پت بیون 10 منٹ اس تو عشاء پت بیون اخک دعا اس تو امام سبس ونن اس ون تو امک ترجم یل تو دعا کریو معنی سان یہ دعا کرنا شو الگ اخ مزہ اخ یل پتا اس بہ کیا چھس منگن در دربار حضرت اللہ یلی جناز پڑک چھ یل چھ معنی اسی پتا چھ ملی اطمینان چھ چھ منگن دعا اللهم من احییته منا پروردگار یمن جناز پڑن والن مز یس زند تھائی ہن بیس ہفتس ریتس وریس دون ورین ترین ورین چورن ورین دہن ورین بسی منگن پن خاطر تہ باقین ہند خاطر تہ یس اس مز یم جناز پت واریہس وقت زند تھائی ہن زند تھائی زی اس اسلامس پٹھ کت پٹھ اسلامس پٹھ زند کت پٹھ تھائی اسلامس پٹھ بیچیز دعا منگن ومن توفیتہ منا لیکن ہمارا ایمان ہے ہمارا ماننا ہے اس روزوں نے ہمیش دنیا سمجھ ایک دن آنے والا ہے آج میں جنازہ پڑھتا ہوں آج میں کسی کی میت کو قبرستان کی طرف لیتا ہوں لیکن ایک دن آنے والا ہے مجھے بھی کندھوں پہ اٹھایا جائے گا مجھے بھی قبرستان کی طرف لیا جائے گا میں بھی موت کا مزہ چکھوں گا مجھے بھی موت آئے گی لیکن بسی زارہ پار کرن اے جناز اسمس ومن احییتہ منا فاحیہ علی الاسلام علی الایمان پروردگار یل اس موت دکھ ومن توفیتہ منا فتوفہ علی الایمان یل ونن والس تو بوزن والس موت دکھ موت دز ایمان کس حالتس مز کت مز ایمان کس حالتس مز کامیابی چھ تمس یمس یہ ایمان تو اسلام پوش برابر اخری وقتس تام ربن تون یل مرنک وق وات ث گوسک آسن تم سات فرما بردار ث گوسک آسن تم سات فرما بردار کیا دے انما الاعمال بالخواتيم يبعث الناس على ما مات عليه بخاری شریف حدیث گبر مین تھون یاد بزرگ تھون یاد یم میڈیا تھرو وچھن تم تہ تھون یاد اخ انسانی تلن پگا تٹھ پٹھ یت پٹھ سہ گزریومت اگر شراب چون چون آس گزریومت اگر زار گندن گندن آس گزریومت اگر فلم وچھن وچھن آس گزریومت اگر بے نمازی ہند حالتس مز آس گزریومت اگر رب نافرمان پن پان رب سن نافرمان پیش کرنس مز آس گزریومت اگر بے حیائی پٹھ آس گزریومت اگر بد اخلاقی پٹھ آس گزریومت اگر بے شرمی کرن کرن آس گزریومت ات حالتس مز تلس پگا ذات پاک حضرت اللہ جل جلاله جل شانه رب فرماون کل نفس ذائقه الموت
پرت کون سی متنفس شو موت سیت ملاقات یت شیخ نور دینن ون سری پڑیو رحمت اللہ تمن موت چھی ستے قط مالی چل زی ہے کھیل مز کڑیو چرت کتھا آج مے یہ دوہس مز دوی ملٹ پڑن صبحن اوسس بہ تعزیتس مز تہ یم کلمات ونن یم کلمات بہ تہ برونہ کن چھس بیان کران تعزیتس اندر دوپن موت چی ستے کت مال چل جے ہیں کھیل مز کڑیو چرت کٹھا موتن شربت چن رسن بل جے ہیں سل کون گیا سینت کتھ ایشے کت رٹے ایشے وات رٹے پت ونی ہکس مرن مرن فیقول رب لولا اخرتنی الى اجل قریب سورہ منافقون یل موتک وقت چھ واتن امس مرن والی چھ چلن کریک نیرت کیا چھ چلن نیرت تہ چھو پتہ یہ کیا کریک چھ دیون مرن وول یہ چھ دپن پروردگار بہ روزا عیالس یت یہ ون رب لولا اخرتنی الى اجل قریب اے میانی ربا مے دید بے زو دو چور دو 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 ہفت ز گنٹ تر گنٹ فاصدق واکم من الصالحین ون مانہ بہ اسلام ون مانہ بہ دین ون مانہ بہ پذر ون مانہ بہ حقیقت بے بنا بہ نیک عمل کرن وول ام برونہ کی موتک وق وات نیکی ہند پلڈ تھز بری پن پان دز نیکین مز پیش کرت کیاز پگہ دہ ان وولو انما فون اجورکم یوم القیامہ یہ کھیسا یت کورمت برابر دی کرمتس متعلق مزور پروردگا یوتا یت کمو متاثر ون چھ گبر میون جوان ون چھ زندہ تھو کمیت یت نہ خیال آسی مرن پت تھو بہ کمیت مرن پت ہیکیا کمیت کشیر من چھ مرن پتے کرن تیاری انہ کون حافظ انیو سا زون کریو سا ژورم کریو سا ژتجیم کریو سا وہروڑ انہوک سا حافظ کلام اللہ ونہ سو سوزو یمس قرآن چلے گا لڑائی اور جھگڑے کے بغیر حقیقت میں بتا رہا ہوں یہ پان تھاون کمیت مے تو ٹھیک کیا جو قرآن چھ وَلَيْسَ لِلْإِنسَانِ إِلَّا مَا سَعَى انسانس میل تی یہ تم دنیا مز آس کوشش اور کوئی کام آنے والا نہیں ہے اور کا پڑھنا اور پڑھانا آپ کے حق میں باعث اجر و ثواب نہیں ہے یہ سب رسم ہے رواج ہے اس سے پرہیز کرنا لازمی اور ضروری ہے یہ بے سن پڑھن تو پڑھناون دین فائدہ اگرچہ ابو حنیفہ سند آشت پڑھمت سری پڑھو رحمت اللہ ابو حنیفہ ونن رحمت اللہ علیہ دپن اس مرن پتہ کرائے پہ چھک انن نہ پڑھن والس فائدہ نہ پڑھناون والس فائدہ نہ پڑھن والس فائدہ نہ پڑھناون والس فائدہ فائدہ چھ تہ یہ پن اتھ آست کمومت رب چھ ونن یہ کیسا کورمت آست تمی مطابق دی جزا تمی مطابق دی سزا تمی مطابق دی مزور ذات پاک حضرت اللہ اوی ون سورہ حشرس مز قرآن مجیدن یا ایہا الذین آمنوا اتقوا اللہ ولتنظر نفس ما قدمت لغد اتمو لوکو یمو کیا چھو ونمت ایمان کھوچو پنس ربس بے ایسو پنس پانس ہیون سام وشن ایسو پان کیا چھو تھومت پگہ کے دو خطر سامان تیار پگہ کے دو خطر یتن غفل آسک رودمت یتن شیخ نی ون شیخ نور دین سری پڑھ رحمت اللہ دوپن آدن خوز وضو ہست سرانس یام نادانس
دور گئی چھتی پگہ تھو کمائت کل کیا تھو کمائت گوڑ بناو مکان گوڑ والن نیچو نکھ گوڑ والن کوٹ نکھ گوڑ انے بہ گڑ گوڑ بناوے بہ کمپلیکس گوڑ کھولے بہ کمپنی گوڑ کھولے بہ فیکٹری اد تھو بہ آخرت خاطر ام پت تیاری شکن کیا ون آدن کھوچک وضو ہست سرانس یام نا دانس دڑ گئی چھمر دسلست چانس لذت لر آسمانس تام یم ہمساین بنو زپور بہ کیا بنو یم بنو ترپور بہ کیا بنو یم بنو اکھ دکان بہ کیا بنو زو دکان یم اون لکٹ پہم گیون وول خاندرس پہ بہ ان یم کور نیبری او ڈیکوریشن بکر سر سی محلس ڈیکوریشن یم مر شکنٹل بکس کنٹل مار اٹ یم دیوت لکٹ ہشکانٹ بدیم بڑ ہشکانٹ تو نشکانٹ آدن کھوتک وضو ہست سرانس یام نا دانس در گئی چھتی سمبرد دیوتت دسلست چانس لذت لر آسمانس تام مشرب کیا گوئی مگر ڈائی گز زمین وسن چی پانس ڈائی گز زمین وسن چی پانس لذت لرت لذت کس کیس اخرت خطر تھو تھا تیاری رب دی تم مطابق جزا یہ کیسا یہ تہ ویت آس ٹھیک پتہ کامیابی کن سون ربن گئی حاصل کمس یم سا یہ توگ پن پان کر سٹھا زیادہ سود خوری من تو رشوت خوری من پیش یم سا کال اک گڑ تو صبح بیاکھ گڑ یم سا کال اک لباس تو صبح بیاکھ لباس یہ سا کال اک کمپنی کھولن تو دوئمی دوئی بیا کمپنی میں اس سے انکار نہیں کرتا ہوں ہونا چاہیے مسلمان لکیر کا فقیر نہیں ہونا چاہیے مسلمان اس گیسے دنیاوی طور تے اللہ تعالیٰ کرن پننی دیر سیر بچھسن تت انکار اس کے مگر اصل کامیابی کاتون ربن فمن زحزح عن النار یس تہ مز بچا آو آز نار اس بچا آو یہ مچھ یہ نار یہ نار چھ ہیکن برداشت کر نارو ٹینگل ہیکو رٹت اتس ہیکو مگر اس نار ربن تھوم تیار سہ نار دنیاوی نارو کھت کن ستت گن خطرناک تت نارس مز یمس ساروی کھت لکٹ عذاب گبر مین تھون یاد فرموک سہ گئی نارو چپن نارو خربان یہ گو لکٹ عذاب یہ کھاڑے اندری جسمس گریک کلہر وت تھود تتھے پٹ یت پٹ گریک ون لے چھٹان تھود وتھا امی جوش سیت امی نار سیت کلہر وت تتھے پٹ تھود یت پٹ گریک ون لے چھ کیا وتھن تھود ٹھانٹ اوپر نیچے جاتا ہے اسی طریقے سے آپ کی اور اللہ بچوئن تم نش اللہ بچوئن تم نش اللہ بچوئن تم نش یم نیت آس ام خاطر کرمت پن پان پریپریشنس مز پیش تمس وت کلہیر تھود یتھے پٹ یت پٹ گریک ون لیج چھ ٹھانڈ تھود وتھان اوے اوس صبح تو شام ترے ترے لٹ ربس منگن نجات نجات منگن وول کس اس محمد رسول اللہ کیا اس منگن تو تے ازو منگن تو تے ازو ذکر کر منگن ازو اللہم انی اسألک الجنة واعوذ بک من النار من پڑھو تری لیڈ برابر اللہم انی اسألک الجنة واعوذ بک من النار اللهم اني اسالك الجنه واعوذ بك من النار پروردگار رب سی کرن سوال مے کرز جنت الفردوس عطا مے دیز نجات از عذاب نار
कुसोस मंगन मोहम्मद रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम वन पुट शाम नमाज अगर रबन जिंद थे खपतन ते पड़ो पड़वा ये तशहुद करन छ दोयम तशहुद गोडनिकस तशहुदस अंदर क्या छ इस पड़ तशहुद ते बे दुरूद पाक तशहुद ते बे अश गोडनिकस तशहुदस मंज ते दुरूद पड़ अश वनन सुन्नत छ गोडनिकस तशहुदस अंदर ते क्या पड़ो दुरूद पाक दोयमस तशहुदस अंदर छ दुरूद पाक पत पड़न चोरो चीजो निष्पाना अल्लाहुम्मा इन्नी اعوذ بك من عذاب القبر واعوذ بك من عذاب النار واعوذ بك من فتنه المسيح الدجال واعوذ بك من فتنه المحيا والممات اسشنا رسول الله صلى الله عليه وسلم يلي اخري تشهد اسو كارن صورو چيزو نش ازو ربس منغن پنا گنت ازس منغن عذابِ قبر نش نجات پتہ ایس منگن نارِ جہنم کیا نار نش نجات کیا ہے فمن زحزح عن النار یس تہ من بچاؤ ناو از نارِ جہنم گژھکھ نا اذیت جماعتس مہرآباد گژھکھ نا سانن والدینن مہرآباد ونن والن تو بودن والن مہرآباد یت سرسی جماعتس دیز نارِ جہنم کے نار نش نجات آمین و ادخل الجنت بے کر پروردگارن امس پن رحمت عطا بے کرن پن رحمت سے جنت سندر داخل گو جنت اسمز داخل رب چھس ونن فقد فاس وچھو پھیلی ماضی اس پٹ قاد یمو عربی پڑ متا اس تی من چھ پاتا رب دون فقد فاس بس گو یہ کامیاب یمس پروردگار ناری جہنم نش دیت نجات جنت الفردوس اندر دتنس یہ ہی گو کامیاب مگر ات جنت اس تام واتن خاطر یس چیز ست مے چھ دھوکس مز تھاون سو کیا چھ ومل حیات الدنیا الا متاع الغرور اے بے منی کے مسلمانا اے ہمدانی کالنی ہند مسلمانا یس یہ شٹھن ورین ہن زندگی یس یہ ستھن ورین ہن زندگی ان چھ وار یہم دھوکہ دیتمن یتن چہ دی دھوکہ خبردار روت امرتی وار یا پات نمازو نش روزو نش درس قرآن نش درس حدیث نش حیا نش کردار نش شرمداری نش سخاوت نش حیازی نش یم دنیا دتی واریان دوخ دوپنیک یوس یت سختی اندر سہت پگہ دس سختی اندر یت گسا سن اشارام یت گسا سن بنگل یت گسا سن کمپلیکس یت گسا سن آرام مگر نا یل چے جنت چیزیں جنت اسی بونڈری بخاری کتاب الرکا پسند فرموک حجبت النعر بالشہوات وحجبت الجنة بالمکارہ یل سے یہ جنت چیزیں جنت اسی دیوار بندی چھ کرنا آمز یہ تمن چیزن ہنس یمن نفس سہل تم چھ نفس گھیرا پیشن دہ رکس پڑھن ون چھ زی گھنٹہ گژھن پتہ دیگر ژور رکس پڑھنے پتہ شام پانچ رکس پڑھنے پتہ خفتن نو رکس پڑھنے سات رکس پڑھنے کاہ رکس پڑھنے پتہ صبح ژور بجے وتھن یہ چھ نفسس خوش گژھن پتہ تلاوت کرن پتہ سبحان اللہ ہتہ لٹ پڑھن پتہ الحمدللہ ہتہ لٹ پڑھن پت اللہ اکبر ہت لٹ پڑن پت لا الہ الا اللہ وحدہ لا شریک لہ لہ الملک ولہ الحمد وہو علی کل شیء قدیر کم از کم دہ لٹ پڑن زیادہ کھوتہ زیادہ ہت لٹ پڑن پت پنن پان ذکر و اذکار اس مز پیش کرن یہ چھ نفس زیادہ خوش گژھن یہ دپن بہ پھرہا سلام بہ تراوہا اتھی آرام امس چھ مشکل گژھن تلاوت کرن امس مشکل گژھن فجر نماز باجماعت پڑھن مینس نفسس تو چانس نفسس مگر یل چہ جنت چیزین
تلچیت دنیا هسمز تا وین پرپریشن دنیا هسمز تا وین تیاری یم می بیز آیات کر تلاوت گوبر تزیو یاد فرماون سوره آل عمران اسمز رب وسارعوا الى مغفرة من ربكم لوت بیک جو نکیں دور جو ابھی موقع ہے ابھی آپ کی زندگی کا چراغ روشن ہے نہ جانے کب بجھ جائے نہ جانے کب اندھیری چھا جائے اللہ بہتر جانتا ہے اللہ بہتر جانتا ہے ون چک زند زند چھا بہتر کنی اس گزرو زند چھو بہتر زند انسان چھو ونی توش آخرت جمع کرنک موقع اس گزرو سو ہیکن بے عمل کرت تم سن بدل ہیکو نماز پڑھت واریا لک چھ ونن چھ مل سن بدل پڑن زرکس غلط اس ہیکو ن میت سن بدل نماز پڑھت صرف سہ نماز اگر تم نظر آس منج مس اگر تم نظر آس منج مس نظر چھ واجب اگر تم ون مت آس بہ پڑ ضرور یم رت رب العالمین سند رضا خاطر دہ رکس نفل پتہ گزرو سہ ام بروٹ ام نظر منج مس تم رکس ہیکو پڑھت باقی عام نوافل ہیکو نیت سند خاطر پڑھت نہ ہیکو میت سند خاطر اکھ اکھ پار سوزت البتہ صدقے میت یہ ہیکو کرت سہ گو مسجد چھ کمرہ بناون مسجد چھ حمام بناون لائبریری چھ کھولن درسگاہ چھ بناون مسجد شریفس چھ پش دین ولسا بہ دمہ دہ پٹین امہ ست گھس مینس مالس پروردگار میان ماج پروردگار تت کرن پنس رحمتس اندر جائے یہ چھ ثابت کیاز فرموک اس ماج ہند بدل کھن کیور ایتس کالس کہری مز انسانیت تریش چی تیتس کالس واتنائی چانی والد ثواب ذات پاک حضرت اللہ صدقے میت چھ ثابت امس مسلمان سن خاطر ہیکو مالی عبادت کرت مالی عبادت چھ ثبوت ملن از دربار محمد رسول اللہ صلی اللہ علیہ وسلم قولی عبادت ہیکو کرت دعا ہیکو میت سن خاطر کرت اسہ آو ون یم تہ برہ مومن تو مومنات گزرین تہند خاطر ازو خصوصی دعا منگن والذین جاؤوا من بعدہم یقولون ربنا اغفر لنا ولاخواننا الذین سبقونا بالایمان ولا تجعل فی قلوبنا غلا للذین آمنوا ربنا انک رؤوف رحیم یہ دعا ازو مال اسماجین خاطر منگن پنن والدین ہند خاطر منگن پنم رشتہ دار ہند خاطر منگن یہ ثابت از زبان در پیشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم رب فرماون ون چھ زند وسارعوا الى مغفرة من ربکم اے ہمدانی کالنی ہندو مسلمانو دوڑو اللہ تعالیٰ سندس مغفرتس کن یو اگر ونیک تام چھو غافل روید بھی آز کرو وعدہ اس کے بعد تراو زہی نماز دپیو انشاء اللہ اس کے بعد کرو ہر روز تلاوت دپیو انشاء اللہ اس کے بعد کرو ہر روز ذکر و اذکار دپیو انشاء اللہ اس کے بعد سوزہن پنن اولاد پرت دو درسگاہ انشاء اللہ انشاء اللہ اس کے بعد کرو انشاء اللہ پنی زندگی اندر خرچاؤن کردار پیش پرت دو آسو دہ روپیے خرچاؤ وہ روپیے خرچاؤ پانچ روپیے خرچاؤ ہت روپیے خرچاؤن ون ون بہ انشاء اللہ ات کوتا اجر فرموک دوڑو اللہ تعالیٰ سندس مغفرتس کن اگر ژتجہن ورین چھو غفلت گمس اگر ژتجی ور تی یو باس رب چھو آلل کر رب چھو کیا کر ولیو مے کن واپس بہ دمے نہ ژتجی ور تی دکہ اگر ہت لٹ میان دربار چھک ژولمت ہت لٹ چھت وعدہ کورمت مگر ہت لٹ تہ کورت نہ وعدہ برابر بسی آلو کرن این درگہ ماں درگہ نا امیدین ایس سید چھ سیدی ون ام بزرگ یمن ما اس پتہ نہ کرن تصیق
सदी शिवन बाजा बाजा हर आंच हस्ती बाजा आ तेल पड़नावन फारसी फारसी तो अरबी उस पानव गह तल्लुक आज अंग्रेजी ज्यादा पड़न उर्दू पड़न तो फारसी पड़न आज क्या पड़न अंग्रेजी अरबी अरबी कथ ते मे पोर्मुत फारसी एटथस तह यह वन सैदी दपन रोब दपन बाजा बाजा हर आंच हस्ती बाजा घर काफिरो गबरो बुत परस्ती बाजा वनुक तम चुता कुफुर कोरमुत गबर वन फारसी पे बड़स नाफरमानस मुलहदस फारसी पुट वन सैदी रोब दपन चोसखा सठा ज्यादा मुलहद वनुक तम चोसखा सठा ज्यादा मुशरिक वनुक तम चोसखा सठा ज्यादा कुफुर करन वोल वनुक तम घर काफिरो गबरो बुत परस्ती बाजा बाजा गो वापस क्या दरगह माँ दरगह ना उम्मीदी ने सदरबार ये तेमस आव दक दिन ये नमनमत कतल कर अल्लाह अकबर ये अख इंसान मोर बिला वजह सूरह मायदा इन्नहु मन कतल नफ्सन बिगैर नफ्सन अव फसादिन फिल अर्ज फकअन्नमा कतल नस जमीआ यम का नफ्स मोर न ओसुन मोरम अन का न ओसम फसाद कोरमुत जमीनस मज हंग मंग मोर कंसे यम ये बेगुनाह मोर तम मर सारी इंसानियत तम मर وَمَنْ أَحْيَاهَا فَكَأَنَّمَا أَحْيَا النَّاسَ جَمِيعًا يَمْ أَكْ بَغَنَا بَچُو تَمْ بَچُو سَرِ إِنسَانِيَتْ أَمْ چُو مَرْمِتْ نَمْ نَمَتْ كَذْ چِن مَرْمِتْ شُسْ نَ بَوَانَنْ چُو بُخَارِيَ سَلْدَرْ كِتَابُ الْأَنْبِيَا پَڑْزِو تُو يَوَرْ كَسِدْ أَبُو هُرَيْرَ رَاوِي سَرِي پَڑِو رَضِيَ اللَّهُ تَعَالَى نَمْ نَمَتْ مَرْمِتْ گَوْ أَمِسْ एहसास बेदार यह ना सैदी शुवान इन दरगह माँ दरगह ना उम्मीदी ने यह सदरबार यह दरबारस मज गसन ना उम्मीद गसन नमनमत मरित गो इमिस एहसास दुपन बबन हवन फर्मा बरदार गो एकिस राही बस निश नक्त समझो तो छु गुबर में लक तु समझो बुजुर्गो बड़ बड़ निश बूजमुत इन मे जरूरत कह अलबत मे पालब इलम तु थो हस गो अकिस राहिबस निश इबादत गुजारस निश दस नमनमत मे कर्म कतल वन चुस बह यन तौब कर क्या कर क्या मान खा तौब दरवाज यल कल यह इबादत गुजार मगर अलम नलम कूत जरूरी अम इबादत गुजारन दोपस हता चे नमनमत कर्म कतल च कत वन बह कर तौब चे कत करी माफ परवरदगा तुम्हें गो मान खन माफी कह मान खन तौब कह दस ना दस तेल करो सेंचुरी बराबर तेल करो सेंचुरी तेल गो वन अथ खातस मस हो नमनमत हंड्रडस पर वन गो ऐत खातस मस मोरन ये कस गई मगर अंदर किन बह कर तौब अंदर किन क्या अमिस दलम सुंद नब फलन जाए आलिम जानन वो वो इलमस कूत शर्त यह गोलमस नश दस मे आया नमनमत कर खयाल मगर तम दान खुन तौब कह वन कर मे हथ बराबर मान खा वन तौब दरवाज वालम दोपस चान खुद तौब दरवाज यल
كازي ربن شونمت لا تقنطوا من رحمة الله إن الله يغفر الذنوب جميعا پارون گس لڑائی بھگوان بپروردگار چھ سوان بسو تمام گنہن مغفرت کرن و میانی رحمت نش گزون گنہ گار نا امید البت چھ میون مشور یت بستی من ز بسن چھک تت چھ شر زیادہ تت چھن خور زیادہ اگر ژ یژھن چھک میون توبہ گس رب کرن قبول تیل نیر امہ بے حیا بستی من بے دین بستی من گس پلان بستی من تچی دین دار بسن تچی پرہیزگار بسن تچی نماز گزار بسن تچی با عمل مسلمان بسن تمنی سد گزار زی باقی زندگی توب تھائی زی جاری استغفار تھائی زی جاری امون یت مچ کاشر مانن مانن چھا ہے سگریٹ مسا چھا دپن مے چھنا نشہ بہ کتہ تراوی سگریٹ سوری مان بہ چون مگر سگریٹ ہیکے نہ بہ ترایت ریش ہاؤ سا ہے بزرگا ہے چتجی و رس ووت کے ہے گڑو ہور تھا سا یزار ہے امام بخاری نہ سچی باب گنمت کیشنی گنمت گڑو بن ترائی زین یزار اگر تروت ماس فل من القعبین فهو فی النار گڑو بن یسان سی سان زالی ناری جہنم اسمن پرور دے گا دپن ہے یتو چھا دین یتی یس یت کمزوری مز تمسیل وانو یہ کمزوری کر دور سو دپن یتو چھا دین پت کیا شکل دین اکھ اکھ چیز چھو اپناونچ کوشش کریں اکھ اکھ چیز چھ عملاونچ کوشش کریں امون یل عالم سن مانے کا تمس چھ وت ہاون ہدایت پرورتگار یہ وت تو درو پن بستی مس فرماون پنس امتس محمد رسول اللہ صلی اللہ علیہ وسلم وتے دت امس موت ذات پاک حضرت اللہ آئی ون فرشت رحمتک تمو دوپ یہ اس درومت توبہ کرت لہذا گو یہ جنتس نم مگر عذابک فرشت تہ آئے عذاب کیو فرشتو ون ونس نی بستی مز واتمت ونس نم برابر توبہ کرمت لہذا نمہن یہ کت عذابس مز جہنمس مس یمن گو پان ون بحث و تکرار کمن رحمت کن فرشتن تہ عذاب کن فرشتن بیاکھ فرشت سوز انسانی شکل من ذات پاک حضرت اللہ تم دوپ یمن دون جماعتن اکھ چھ رحمت جماعت بیاکھ کیا چھ عذاب دین واجن جماعت تب نکھے لڑائی وڑائی کرو نہ کیہ اختلاف کرو نہ کیہ میون مشور چھ بہ دمہو تہ فاصلہ زمین مینو اگر یہ زیادہ اوس گومت تکن یکن امس سفر کرن تیل نمہن رحمتس کن جنتس کن اگر یہ ون اس یپارے امس نہ زیادہ تائی کورمت تیوت کیہ تیل نمہن یہ عذابس کن فرماون محمد رسول اللہ گوبر مین تھزو یاد مے ہی گناہ گار تھل یاد حکم کر زمینس پروردگارن پنن مسافت کر کم طرف یکن امس گچھن تکن کر زی مسافت کم یت پیٹھ یہ آو سو گس نہ زیادہ لگے زیادہ گس لگن ہوئے یعنی یکن امس گچھن اڈن روایتن اندر آم مرتے مرتے سینے کے بل یہ گناہگار اس بستی کی طرف چلتے پڑا یکن امس گچھن یسانی سینے چس یہی حال ہو روزات پاک حضرت اللہ اور یم سات زمین آئی مین امس لج ہو زمین ہان کم یکن امس گچھن اللہ اکبر امی وجہ کورس پنس مغفرتس اندر جائے ذات پاک حضرت اللہ چت میں کیا بن رو وسانو
إلى مغفرة من ربكم وجنة أرضها السماوات والأرض. اے ہمدانی کالین مسلمان شہر سری نگر کے مسلمان ولدوڑ جنت سکن ولدوڑ رب العالمین سندس مغفرت سکن سیرما گو تو سیرما گو بکر مختصر البتیم آئی بوزیو فرماون تک جنت سکن دوڑیو یا جنتس کھجرو آسمانس تو زمینس برابر اب جنتس کھجرو لمبائی کچھ تجان ات جنتس کھجر یوت آسمانس تو زمین برابر مگر تیار کہند خاطر کہند خاطر اعدت للمتقین یہ جنت پرہیزگار ہند خاطر کہند خاطر پرہیزگار ہند خاطر پرہیزگار کم گئی رب ون پانے ولو بہ ون پرہیزگار کم گئی الذین یوفقون فی السراء والضراء مختصر کر بہ یمن آیاتن ہن تہ برہ کن شرح فرماون پرہیزگار گئی تم یم خرچاون وے یم خرچ خرچا فی السراء والضراء یم خرچاون یل تمن آسن تم سات یل نہ تمن آسن تم سات تچ خرچاون فی سبیل اللہ کن سات چھک ساس آسن طاقت کن سات چھک لچھ آسن طاقت کن سات چھک ہتھ آسن طاقت مگر فرماون رحمت وول پیغمبر محمد الرسول اللہ صلی اللہ علیہ وسلم خرچو نمنمت دینار بے خرچو اکھ دینار یم اکھ دینار خرچو سوئی داو بروٹ نمنمت دینارو کھوت یہ کس فرماون محمد رسول اللہ صلی اللہ علیہ وسلم عقل حیران اک خرچو نمنمت بے کیا خرچو زیادہ کم میول اجر یم اکھ خرچو عقل کیا ام تل نمنمت دتن امن یمن ضرورت اس اکھ تھون پن ضرورت خاطر بیس اس اکوئی چندس یل امس آلو کورک ام دوپ مین ضرورت کر پور ذات پاک حضرت اللہ ام ترو چندس ات ام کڑ یوہے اکھ دینار ہم تھو اکھ بچت یم تھو نہ یہ اکھ تہ بچت یم یہ اکھ دینار دیت اک درو بروٹ نمنمت خاطر اللہ مسلمانو اگر جنت زین معمول بنو ہفتس مزو زرچہ قشر عادت یل امس مالس وات اخری وقت زیادہ کر تکلیف یہ اس راہ تام رواج یل زیادہ تکلیف کر پتہ جانور پھرنا پیٹ پتہ تمن ترکھا پھرنا پیٹ پتہ روپے ہتھا پھرنا پیٹ ون دمو جانس جان جانس مگر تت ون آمت ربس نش سی خرچا پسند یل صحت مند آسک یل زیادہ لالچ آسی مے گھس ہت بجائے زت مغز دو ہتو بجائے ژور ہت یل زیادہ تما آسی یل صحت مند آسک صحت مند حالتس من خرچ بی سات سے زیادہ لالچ آسی آسان تمے سات خرچوئی چی فی سبی الذین یوفقون فی السراء والضراء فرماون جنت چھ تمن دیون پروردگار یم خوشی مز تہ خرچائن یم غمس مز تہ خرچائن یم آسنس مز تہ خرچائن یم تکلیفس مز تہ خرچائن تنگی مز تہ خرچائن فی سبی مے کن تھزو توجہ ام پتہ والقازمین الغیظ دویم صفت چھ یمن یم چھن شرارتک اظہار کرن یم چھ شرارت ژاپان اسلامس نزدیک چھ سوئی سٹرانگر ون بریو بہادر کس لیس شدید بسرعہ اسلام دپن بہادر گو نہ سوئی اس کنس پچھاڑی ولیکن الشدید الذی یملک نفسہ عند الغضب بخاری مسلم کے حوالے بہادر گو اسلامس نزدیک سو یمس شرارت ہی کھالن مگر یا شرارتس پہ دون قابو مز پن پان پیش یہ اس نس کر یہ اس نشرارت کر یہ گو بہادر
جنت چہندے خاطر یم شرارتس پٹ آسن قابو لبن کس پت گئی ز تریم بوزو والعافین عن الناس یم لکن آسن کرن معاف درگزر اگر کانس ژے سۭتۍ زیادتی چھِ کٔرمٕژ یورٕ گژھِ نہٕ زیادتی کرنہِ کینٛہہ یورٕ کٔرزیٚس معاف مےٚ کُن تھٲیزیو توجہ رسول اللہ صلی اللہ علیہ وسلم ہس ییٖژاہ سختی آیہِ واتناونہٕ تیٖژاہ آیا کٲنٛسہِ یِمو سختی واتنٲو تِم تہِ آیہِ کر ٲٹھ ہجری منٛز ییٚلہِ فتح مکہ گوٚو ییٚلہِ رۄبن یہِ ووٚن اِزا جاء نصر اللہ والفتح ورأيت الناس يدخلون في دين الله افواجا فسبح بحمد ربك واستغفر انه كان توابا یہِ رۄب سٕنٛدِ طرفہٕ تۄہہِ مدد یی بیٚیہِ فتح یی یِم وٕنکیٚس دوٗر چھُ تُہۍ وٕچھوُکھ لُکھ آسن جوگ تر جوگ چٲنِس اتھ دیٖنَس منٛز دٲخل تِم تہِ آیہِ اکھ گٔیے عام تِم آیہِ یِمو 13 ؤری مکٕکۍ 8 ؤری مدیٖنٕکۍ گٔے 21 ؤرۍیَن سَتٲومٕژ جِنابِ محمد رسول اللہ یِمن منٛز وَنہٕ بہٕ أکۍ سُنٛد تہٕ أتھۍ سۭتۍ کَرو اختتام اکھ آو أمۍ چھو پتہ أمۍ کٕژ ٲس سَتٲومٕژ أمۍ ٲس رسول اللہ صلی اللہ علیہ وسلم سٕنٛز دۄختَرِ نیک ییٚمِس ناو چھُ زینب کیٛاہ چھُس ناو زینب رضی اللہ تعالیٰ ژور دۄختر سون چھُ ایمان تہٕ منحش ژور کورِ آسہٕ ترٛےٚ نیٚچی ٲسۍ ژورَن کورٮ۪ن منٛز ٲس زِٹھ کوٗر تٔمِس چھُ ناو زینب رضی اللہ تعالیٰ ییٚلہِ ہِجرت کٔر رسول اللہ صلی اللہ علیہ وسلم مکہ المکرمہ پٮ۪ٹھ مدیٖنے أمِس اوسُکھ نِکاح کوٚرمُت أمۍ سٕنٛدِس خانٛدارَس اوس ناو ابوالعاص بِن ربی ابوالعاص بِن ییٚمہِ واریاہ پَتہٕ اوٚن ایمان واریاہ پَتہٕ مگر یہِ اوس خانٛدار رُت أمۍ ووٚن پنٛنِس خانٛدارَس دوٚپنَس مےٚ چھُ سَکھ لول آز پنٛنِس اَبا جان محمد رسول بہٕ گژھٕ ہا پنٛنِس اَبا جانَس سۭتۍ مُلاقات کَرنہِ أمِس چھُ یُن مکہ المکرمہ پٮ۪ٹھ کوٚت مدیٖنے خانٛدارَن دوٚپُس بہٕ دِمَے سوٲرۍ بہٕ دِمَے اِنتِظام کٔرِتھ مگر پانہٕ ہٮ۪کَے نہٕ بہٕ مدیٖنہ گٔژھِتھ دِژنَس سوٲرۍ کٔرِتھ اَڑٮ۪ن رٮ۪وایتَن اَندَر سۭتۍ بوج تہِ سۭتۍ بوج تہِ سوارِ پٮ۪ٹھ گٔے سوار حضرت زینب رضی اللہ تعالیٰ عنہا ابوٗ جہلَس لٔج پَتہ کٲفِرَن لٔج پَتہ مُشرِکَن لٔج پَتہ سردارَن لٔج پَتہ یِمو کوٚر گیراو سوارِ یِم چھِ سونٛچان اگر زینب گٔے مکہ المکرمہ پٮ۪ٹھ مدیٖنہِ مُنوَرہ باقیَن لَگہِ جُرَتھ أسۍ ہٮ۪کو نہٕ رُکٲیِتھ اَمہِ پَتہٕ لِہذا ترٛاوو أسۍ دَباو أسۍ دِمو نہٕ زینبَس گژھنہٕ کینٛہہ رضی اللہ تعالیٰ عنہا یہِ چھِ وَنان یِمَن مےٚ چھُ لول آمُت پنٛنِس اَبا جان محمد رسول اللہ سٕنٛز کیٛازِ کورِ تہٕ مٲلِس چھُ آسان سٮ۪ٹھاہ سٮ۪ٹھاہ لول تہٕ محبت پانہٕ ؤنۍ یِم چھِس نہٕ مانان کینٛہہ ہے مےٚ چھُنہٕ کانٛہہ شش نِنۍ مےٚ چھُنہٕ کانٛہہ اطلاع دِنۍ مےٚ چھُنہٕ کانٛہہ لالٕچ بہٕ کَرٕ پنٛنِس اَبا جان صلی اللہ علیہ وسلم سۭتۍ مُلاقات مگر یِمن ٲس مۄہر یِمو مونُس نہٕ کینٛہہ أتھۍ منٛز چھُ اکھ کٲفِر یہِ چھُ ژوٗرِ ژوٗرِ نیزٕ چلاوان یاو جسمہِ مُبارکس زینب رضی اللہ تعالیٰ عنہا أمِس اوس امانت کوٚرمُت پروردگارن عطا یہِ آیہِ سوارِ پٮ۪ٹھ بۄن لاینہٕ امانت گوٚو ضایا خوٗن گوٚو جٲری زینب رضی اللہ تعالیٰ عنہا اللہ اکبر ییٚلہِ کوٗر چھِ آسان امانت پنٛنِس رحمَس منٛز لَبَن مول کوٗتاہ خۄش چھُ آسان اللہ یہِ کوٗر کۭژاہ چھِ پانہٕ خۄش آسان مگر ییٚلہِ یہِ وٕچھان چھِ بایَس سوارِ پٮ۪ٹھ بۄن لاینہٕ تہٕ مےٚ گوٚو خوٗن جٲری کٲفِر ہیٚتِن اورٕ یورٕ ژَلٕنۍ یِمَن ہیوٚتُن تہِ شاور گژھُن یہِ گٔے أتھۍ حالتَس منٛز سوارِ پٮ۪ٹھ سوار
وس مدینہ منورہ تت ون پن داستان اور چشمان مبارک اشہار محمد رسول اللہ صلی اللہ علیہ وسلم یور ودن حضرت زینب رضی اللہ تعالیٰ عنہا دوپن امانت اوسم امانت کور ہم زائے پھلن لویم نیز یا رسول اللہ صلی اللہ علیہ وسلم بہرحال گزرن چھ دوہ دوہ گزرن چھ دوہ دوہ گزرن چھ دوہ دوہ تو دس فتح پروردگار آو وین اقتدار جناب محمد رسول اللہ صلی اللہ علیہ وسلم یہ تہ آو یمہ نیز چھ لویمت گوبر تھین تم سن ناو یاد حبار بن اسود اچھ ون حبار بن اسود دشوی پرونسیشن حبار بن اسود آو دوپن باز شزام اسلام قبول کرنے مے کروا معاف یل ام پن روی ہو سو منظر آو پن کوڑی ہن چشمان مبارکن برکن محمد رسول اللہ صلی اللہ علیہ وسلم کت پوٹ اس خون جاری زینب رضی اللہ تعالیٰ عنہ کت پوٹ آئی ودن ودن مینس خدمت اسندر سو سوری حال آو چشمان مبارکن برکن محمد رسول اللہ صلی اللہ علیہ مگر یور جروب ونن متقین گئی تم والعافین عن الناس یم لکن معاف کرن یم لکن بدل چھ ہوان فرموس حبار نیر چت کوری معاف محمد رسول اللہ صلی اللہ علیہ تل سا آز کرو پنن بستین کن نظرہ یو تکلیف چھت چھت میں کنسی واتنومت چھا مگر اس کیس نے ایک سکتار گزر کرن معاف گز کرن رب فرماون واللہ یحب المحسنین یمے گئی نیکو کار یہندے خطر چھ جنت تھوم تیار ذات پاک حضرت اللہ یل بہ اوڑ آس مے پے یمن گوبرن کن نظر یم چھ کستام گوبر یتی یمو یہ عظیم پلیٹ فارم چھ توحید و سنتک تعمیر کورمت یمو ون معصوم الفاظو دوبک مولوی صوب اس نہ حظ چھ زیادہ پانس طاقت کی اس ہیکو پش بنت آز ما آسن اورک یورک مسلمان آمت کان دب پانچ ساس کان دب زو ساس کان دب ساس کان دب پانچ ہت یم اس یت مسجد شریفس پش کرنس مز معاونت کرن مے چھ پور ومید تہ کرو نہ مایوس اس کی انشاء اللہ ساری مسلمان کرن پن پن بسات مطابق یمن گوبرن حوصلہ افزائی کیاز درس گوک آس کان ذمہ دار یون مسجد ہند آس کان ذمہ دار یون تل سا وعدہ کرو مے گھس رب دوا بغیر شفا سوز یچن چھو دوا ہس کوتا چھ لگن پانچ ساس رتس دہ ساس رتس مگر رسول اللہ صلی اللہ علیہ وسلم سندس فرمانس پہ چھ اس پاس تم چھ پزی تمو فرمو اگر یچن چھک مے گھس دوا بغیر شفا سوزن پروردگار تیل چیسی بو بوزناون شش شش کس بوزناون محمد رسول اللہ ودعو مرزاکم بالصدقہ پنن بیمارن کرز علاج رب سن بیت مز خرچاون سویت یہ رب سن زن وطن مز خرچویو اللہ تعالیٰ کرو دوا بغیر شفا اک واقعہ تھوزو یاد تم سوس ناو عیسیٰ فرضو کی کیا اوسس ناو فلسطینس مز اوس ایز ڈاکٹر اچانک گو دود اظہار أم کور ٹیسٹ یہ اس پان ڈاکٹر أمس آو ون فائنل سٹیجس من کینسر پروردگار بیمارن کر شفا یت محلس من تہ اک لکٹ گوبر اس بیمار پروردگار تس کر شفا کر تس کر شفا عجب تہندین بیمار سات یہ اس فلسطینس مز أم دوپ مسلمان ڈاکٹرن دوپن آز وچ بہ تہندس پیغمبر رسول اللہ سند فرمان چھ پوز یمو دوپس کیا دوپنک تہند پیغمبرن چھ فرمومت صلی اللہ علیہ وسلم پنن بیمارن کرو علاج کمہ سۭتۍ رب سنز وتہ مز خرچاونس سۭتۍ أمۍ دوپک بہ اوسس نہ ونیک تام مانن ون چھس بہ بیمار مے یہ کینژھا بچی پونجی چھ بچی سرمایہ چھ بچا ہوا سرمایہ
سُہ کَرٕ بہٕ رۄب سٕنٛزَن وَتَن منٛز خرٕچ، بہٕ وٕچھ مےٚ سوزیا شِفا پَروَردِگار. أمۍ کوٚر ہفتَس یہِ کینٛژھ أمِس دولت ٲس تہِ خرچووُن، اِنٹٮ۪نشَن اوسُس بہٕ کَرٕ حدیٖث مُبارکَس پٮ۪ٹھ عمل. ہفتہٕ باد کوٚرُن ٹٮ۪سٹ، ییٚلہِ ٹٮ۪سٹ آو میڈِکل ساینَس گوٚو حیران، میڈِکل ڈِپاٹمنٹ گوٚو حیران، ہیلٕتھ ڈِپاٹمنٹ گوٚو حیران. أمِس اوس فاینَل سِٹیجَس اَندَر کینسَر، مگر ییٚلہِ ٹٮ۪سٹ آو ہفتہٕ باد أمِس أنٛدری شِفا سوٗزمُت ذاتہِ پاکہِ حضرت اللہ. أمۍ دوٚپُکھ وۄنۍ چھُس نہٕ بہٕ یہِ بَچَتھ دولتٕے یوت خرچاوَن وول، وۄنۍ چھُس بہٕ اعلان کَران اشہد ان لا الہ الا اللہ و اشہد ان محمد عبدہ. میانیو عہدیدو، میانیو سرمایہ دارو، میانیو تٲجرو، میانیو گوٚبرو، کٔرِو رۄب سٕنٛز وَتہِ منٛز یِمن گوٚبرن حوصلہٕ افزٲیی. وٕنکیٚنس کٲنٛسہِ ساس، کٲنٛسہِ دہ ساس، کٲنٛسہِ پانٛژھ ساس، کٔرِو پننہِ پننہِ استطاعت مُطابِق تُہۍ رۄب العالمین سٕنٛزن وَتن اَندر پیش. اللہ تعالیٰ کٔرِو پَنٕنِس خٲرو برکتَس اَندر جاے. شروٗع کَرو دُعا کَرو رۄبِ کایِنات سٕنٛدۍ دربار، پَروَردِگارا ییٚمہِ محلہٕ کٮ۪ن بیمارن کَر شِفا، پَروَردِگارا ییٚمہِ مجلِس ہِنٛدٮ۪ن بیمارن کَر شِفا، پَروَردِگارا تٲجِر پیشن کَر برکت، مُلٲزِم پیشن کَر برکت، نانگارن کَر برکت، عیال بارن کَر برکت، پَروَردِگارا نَرِ مٔدوٗرن کَر یٲری، پَروَردِگارا نَرِ مٔدوٗرن کَر یٲری، پَروَردِگارا طلبا کَرُکھ کامیاب، طالبات کَرُکھ کامیاب، بے روزگارن کَر وُسعتہِ روٗدی عطا، یَتھ جماعتس منٛز یَس یہِ حاجت تَس تہِ روا، پَروَردِگارا یَتھ جماعتس منٛز یَس یہِ حاجت تَس تہِ روا، پَروَردِگارا سارنٕے مُسلمانن ہٕنٛدۍ جٲیِز حاجات کَر روا، پَروَردِگارا سانٮ۪ن اسلافن کَر مغفرت، پَروَردِگارا اَسہِ کورِ مالٮ۪ن کَر پردٕ پوٗشی، سانٮ۪ن کورٮ۪ن کَر پردٕ پوٗشی، گوٚبرٕ مالٮ۪ن کَر پردٕ پوٗشی، پَروَردِگارا سٲنۍ ہم تہٕ غم کَر دوٗر، سٲنۍ پریشٲنی کَر دوٗر، پَروَردِگارا سارنٕے مُسلمانن ہٕنٛدۍ جٲیِز حاجات کَر روا، بے زُبان بٔچی ہِنٛدۍ خٲطرٕ چھِ زٕ ہَتھ رۄپیہِ سوزنہٕ آمٕتۍ، پَروَردِگارا أمِس کَر زبانہِ اَندَر فصاحت عطا، بلاغت عطا، پَروَردِگارا أمِس کَر رٕژ زُبان عطا، نیک راستے پَر چَلنہٕ کے لیے خصوٗصی دُعا، پَروَردِگارا یہِ پَکناوُن صِراطِ مُستقیٖمَس پٮ۪ٹھ، اَسہِ پَکناو صِراطِ مُستقیٖمَس پٮ۪ٹھ، دُعایہِ خیر خٲطرٕ 70 رۄپیہِ، صحت یٲبی خٲطرٕ 100 رۄپیہِ، پَروَردِگارا تَمام بیمارَن کَر شِفا، ییٚمِس بیمارَس تہِ کَر شِفا، یَتھ محلَس منٛز چھُ اَکھ شخص ناکارٕ تکلیٖفَس اَندَر اَکھ گوٚبُر، پَروَردِگارا تَس کَر شِفایہِ کاملا، تَس کَر شِفایہِ عاجلا، مسجِدِ ہُنٛد ہمساے ہر وقتہٕ مسجِدِ صحنَس اَندَر، مسجِدِ ہُنٛد صحنہٕ نہٕ کینٛہہ بٔلکہِ پَنُن صحنہٕ، مسجِدِ ہِنٛدِ کامہِ منٛز، مسجِدِ ہِنٛدِس اجتِماعس اَندَر پیش کَرُن، پَروَردِگارا أمِس کَر خارو برکت عطا، پَروَردِگارا أمِس کَر رٕژَر عطا، پَروَردِگارا یہِ مسجِدِ ہمساے یِمَن ہاو ییٚمہِ مسجِدِ ہُنٛد بہار، یِمَن ہاو ییٚمہِ پیغامُک بہار، مرحوٗم غلام رسول وانٛگنوٗ، مرحوٗم آفتاب احمد، مرحوٗم غلام نبی ریٖشی کے لیے دعایہِ مغفرت، پَروَردِگارا یِمَن ترٛشوٕنی کَر کَروَٹ کَروَٹ جنت الفردوس منٛز اَندَر جاے، سانٮ۪ن امواتَن سان، تُہنٛدٮ۪ن امواتَن سان، بہت سے افراد قید مےٚ ہیٚم، پَروَردِگارا تِہنٛزِ رِہٲیی ہُنٛد کَر سامان، تِہنٛزِ رِہٲیی ہُنٛد کَر سامان، پَروَردِگارا تِہنٛزِ رِہٲیی ہُنٛد کَر سامان، یِمَن اَندَر بِلال احمد، سجاد احمد، پَروَردِگارا جلد واتناوُکھ پَننِس اہل عیالَس تام، جلد واتناوُکھ پَننِس اہل عیالَس تام، یَتھ مسجِد شریٖفَس چھِ تُہنٛدِ معاونتٕچ ضروٗرت، بہٕ چھُس یِمَن گوٚبرَن ہٕنٛدِس جذبہٕ سلام پیش کَران حلقہٕ جمعیت کٮ۪ن ذِمہٕ دارَن، الحمدُاللہ یَتھ مسجِد کُن توجہ، رۄب العالمیٖن کٔرِن تِہنٛز سعی تہِ قبوٗل، تِہنٛز کوٗشِش تہِ قبوٗل، یِم نوجوان ییٚتہِ قٔلیٖل تعدادَس منٛز یُتھ عظیٖم تعمیٖر گٔمٕتۍ بناوَن، رۄب العالمیٖن کٔرِنو اَمیُک خیر دُنیاہَس اَندَر تہِ عطا، آخرَتَس اَندَر تہِ عطا، تُہنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن ہٲیِن تُہُنٛد بہار، یَتھ محلَس ہٲیِن ییٚمہِ مسجِدِ ہُنٛد بہار، یِم دوٗر دَراز علاقو پٮ۪ٹھ آمٕتۍ، پَروَردِگارا یِہِنٛدِ حاجات تہِ کَر روا، سٲنۍ حاجات تہِ کَر روا، پَروَردِگارا کینٛژَن چھِ وٲلدٕ گُزریمٕتۍ تِمَن کَر مغفرت، کینٛژَن چھِ والِد گُزریمٕتۍ تِمَن کَر مغفرت، پَروَردِگارا یِم زانہوکھ تِمَن کَر مغفرت، یِم نہٕ زانہوکھ تِمَن کَر مغفرت، پَروَردِگارا تَمام مُسلمان مومِنَن مومِناتَن کَر مغفرت، پَروَردِگارا جوانَن کَر مغفرت، وَنَن والٮ۪ن تہٕ بوزَن والٮ۪ن کَر مغفرت، پَروَردِگارا اَسہِ سارنٕے ہِنٛدۍ حاجات کَر روا، سٲنۍ حاجات کَر روا، آصِف قیوٗم کہِ دادی بیمار ہے، پَروَردِگارا شِفایہِ کٲملا کَرُس، شِفایہِ عاجِلا کَرُس، پَروَردِگارا ییٚمہِ محلہٕ کٮ۪ن بیمارَن سان، ییٚمہِ مجلِس ہِنٛدٮ۪ن بیمارَن سان، یِم ہَسپَتالَن منٛز بیمار تِمَن کَر شِفا، دعایہِ مغفرت یِمَن نانا نانہِ دادا دادی کے لیے، پَروَردِگارا یِمَن سارنٕے کَر کَروَٹ کَروَٹ جنتَس اَندَر جاے، سانٮ۪ن امواتَن سان، تُہنٛدٮ۪ن امواتَن سان،
بشوس تون سرها زاد مشكور ممنون جميع تعلديسك مشكور ممنون حلق جميعتك يمو يتنس موقف راهم كر طيب روكن كتاب سنة كهوال كه بيان كرن رب كرين ميت عمك أجر عطا تحت كرين عمك أجر عطا وآخر الدعوانا أن الحمد لله رب العالمين والسلام عليكم ورحمة الله وبركاته.